بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لف آفِشَلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ ویڈیو کلپ پلے۔ بہٕ وَنہٕ تۄہہِ دوستو، کٔشیٖرِ ہٕنٛز اکھ بٔڑ موج، یۄس میٖر بازر اننت ناگٕچ چھِ روزان واجِنۍ، ییٚمِس زَن ناو چھُ فٔزی بیگم۔ یۄس دوستو گرِ ٲس درٛامٕژ، تٔمِس چھَنہٕ پَیی یوٚتام سۄ اجمیر شریف وٲژ۔ تَتہِ سَمکھیوو تٔمِس بیٛاکھ کٲشُر نفر۔ ؤلِو دوستو، أسۍ ہاوو تۄہہِ تٔمۍ سٕنٛز ویڈیو کلپ، سۄ کیٛاہ چھِ دَپان، تہٕ بیٚیہِ کٔرِو تُہۍ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تٔمِس تہِ لَبہِ ہا پَنٕنۍ فیملی، سۄ تہِ واتہِ ہا پَنٕنۍ فیملی نِش۔ کَتہِ چھُکھ ژٕ روزان موجی؟ أتی حظ، میٖر بازرَے۔ میٖر بازر؟ اَوا۔ ژٕ چھُکھا چاہان گرٕ گژھٕنۍ؟ اَوا، گرٕ۔ گرٕ گژھٕنۍ؟ ژٕ کَتہِ، کِتھ پٲٹھۍ آیَکھ ژٕ یور؟ دوٚپُن، بہٕ آیَس کالہٕ ہوٚتہِ بیٚیہِ قوس گُنٛڈ پٮ۪ٹھ۔ قٲضۍ گُنٛڈ پٮ۪ٹھ۔ اچھا۔ مےٚ ڈٔج پَتہٕ پَتھٕے۔ اچھا، ژےٚ ڈٔجی پَتہٕ وَتھٕے؟ پَتہٕ ٲس تَہَر بٲگراوان۔ آ۔ بَس مےٚ روٚٹ پَتہٕ تٔتھی تَہَر بٲگَر۔ اچھا۔ اوس یہِ حظ یہِ آنٛگن واڑی تَہَر بٲگراوان۔ اچھا۔ مےٚ روٚٹ تٔتی لِفافہٕ تہٕ پَتہٕ بیوٗٹھُس تٔتی۔ نفر اوس شٔنگِتھ، بیوٗٹھُس پَتہٕ تٔتی۔ کُنہِ کُن گوٚژھُم وۄنۍ ڈَلُن بہٕ کینٛہہ۔ اچھا۔ ییٚتھی روزٕنۍ قرار۔ راتَس کَتہِ ٲسِو؟ دوٚپمَے تٔتی ٲسٕس مُسافِر خانَس منٛزٕے۔ کَتھ مُسافِر خانَس کَتہِ؟ سڑکہِ پٮ۪ٹھ۔ اچھا۔ ژےٚ چھی پَے وٕنکیٚنَس کَتہِ چھَکھ ژٕ؟ مےٚ چھُنہٕ پَیی بہٕ کَتہِ چھَس وٕنکیٚنَس۔ ژےٚ چھی نہٕ پَیی کینٛہہ بہٕ کَتہِ چھُس وٕنکیٚنَس۔ کُنہِ چھُنہٕ مےٚ چھَنہٕ پَیی لَگان بہٕ کَتہِ چھَس۔ ژٕ چھُکھ وٕنکیٚنَس اجمیر، کَتہِ چھُکھ؟ ژٕ چھُکھ وٕنکیٚنَس اجمیر۔ آ۔ ژےٚ چھی نا کٕہٕنۍ سۭتۍ وٕنکیٚنَس؟ کٕہٕنۍ نہٕ، خۄدایَس باز۔ کٕہٕنۍ نہٕ۔ ژٕ چھَکھا چاہان گَرٕ واتٕنۍ؟ اَدٕ کیٛاہ حظ، ژٕ کیٛاہ وَنان، بہٕ چھَس کُنہِ تہِ حالَس منٛز واتان۔ کَتہِ چھُکھ ژٕ روزان؟ میٖر بازر۔ میٖر بازر۔ آ۔ کَتھ جایہِ؟ اسلام آباد۔ میٖر بازر۔ اچھا، میٖر بازر، اسلام آباد۔ اَوا۔ تۄہہِ کیٛاہ چھُو ناو؟ ناو؟ آ۔ مےٚ؟ آ۔ مےٚ چھُ ناو فوزی۔ کیٛاہ چھُ ناو؟ فوزی۔ فوزی۔ آ۔ اچھا، ناو چھُ تۄہہِ فوزی۔ اَوا۔ اچھا، خانٛدار چھُو تۄہہِ؟ محمد اسماعیل میٖر۔ محمد؟ اسماعیل میٖر۔ محمد؟ اسماعیل میٖر۔ محمد اسماعیل میٖر۔ آ۔ اچھا، بچہِ کٔژ چھِو تۄہہِ؟ بچہِ چھِ زٕ۔ اچھا، بچہِ چھِ زٕ۔ اَوا۔ اچھا، ژےٚ چھُے نا تِمن پرٛژھمُت کہِ مےٚ کوٚت چھُ گژھُن؟ دوٚپُن، مےٚ اگر گٲڑی ٲس پَنٕنۍ۔ اچھا، تۄہہِ چھُو کٲڑۍ، مطلب، تُہۍ چھِو کم سمجھ آمُت، ہا؟ اَوا۔ اچھا، وٕنکیٚنَس چھُوا وٕچھان تُہۍ گرٕ واتٕنۍ؟ کُنہِ تہِ حالَس منٛز چھُس واتان۔ حضرات، تُہۍ چھِو یہِ وٕچھان، یہِ لٔڑی چھِ وٕنکیٚنَس اجمیر شریٖفَس منٛز اور یہِ چھِ چاہان وٕنکیٚنَس بہٕ گژھٕ گرٕ واتٕنۍ کہِ مہربٲنی کٔرِتھ زیادہ سے زیادہ یہِ ویڈیو کٔرِو شیئر، تاکہِ أمِس لَگہِ گَرِکٮ۪ن پَتہ کہِ یہِ کَتہِ چھِ وٕنکیٚنَس اور أمِس چھِنہٕ یہِ پَتہٕے کینٛہہ بہٕ کَتہِ چھُس وٕنکیٚنَس اور بہٕ کِتھ پٲٹھۍ چھُس وٲژمٕژ یور۔ مہربٲنی کٔرِتھ اور یہِ ویڈیو کٔرِو شیئر، أمِس لَگہِ گَرِکٮ۪ن یہِ پَے کہِ یہِ کَتہِ چھِ اور بہٕ کَرَن یہِ وٕنکیٚنَس پُلیٖسَس حوالہٕ اجمیر۔ تِم ہٮ۪کَن پَتہٕ أمِس سۭتۍ کنٹیکٹ یور کٔرِتھ۔ زیادہ سے زیادہ تُہۍ کٔرِو یہِ شیئر، یہِ ویڈیو۔ اچھا، ژےٚ چھی نہٕ یہِ پَے کہِ بہٕ کَتہِ چھَس؟ کَتہِ؟ مےٚ چھَنہٕ پَیی بہٕ کَتہِ چھَس۔ یور کِتھ پٲٹھۍ وٲژٕکھ ژٕ؟ ژٕ کَتھ منٛز آیَکھ؟ بہٕ چھَس پَکان پَکان آیَس باورِ پٮ۪ٹھ۔ ہا؟ بہٕ آیَس باورِ پٮ۪ٹھ پَکان پَکان۔ کَتہِ پٮ۪ٹھ آیَکھ پَکان پَکان؟ ہا؟ ژٕ کَتہِ پٮ۪ٹھ آیَکھ پَکان پَکان؟ مےٚ چھِ اَتہِ یہِ۔ ہا؟ اے، راتَس کَتہِ ٲسٕکھ راتَس؟ دوٚپمَے، ییٚتہِ چھِنہ آسان یہِ شۄنٛگِتھ یِم مُسافِر۔ اچھا، یِم مُسافِر یَپٲرۍ یہِ سڑکو وڑکو پٮ۪ٹھ۔ اچھا، سڑکو پٮ۪ٹھ۔ اچھا، سڑکو پٮ۪ٹھ ہا؟ اچھا، اچھا۔ درگاہ ٲسکھٕ گٔمٕژ؟ تورٕ آیکھٕ واپس؟ تورے آیَس بہٕ۔ ژٕ چھُکھ وٕنکیٚنَس درگاہ نیٚبرٕ کَنہِ، ییٚمہِ جایہِ چھِ ریلوے سٹیشن نزدیٖک۔ ہا؟ یہِ چھی ژےٚ یِوان سمجھ؟ کھیوٚتھ تہٕ راتہٕ پٮ۪ٹھ کھیوٚتھ تہٕ ژےٚ کینٛہہ؟ ژےٚ کھیوٚتھ نا کِہیٖنۍ؟ پونٛسہٕ وونٛسہٕ چھِیا کینٛہہ چَندَس؟ اچھا، کانٛہہ پونٛسہٕ تہِ چھی نہٕ ژےٚ کِہیٖنۍ؟ بھائی، یہِ چھِ وٕنکیٚنَس اجمیٖرَس منٛز اور یہِ چھِ کشمیٖر پٮ۪ٹھ آمٕژ وٕنکیٚنَس یور۔ أمِس چھَنہٕ پَتہٕے کینٛہہ بہٕ کَتہِ چھُس، کیٛاہ چھُس۔ یہِ چھِ پَنُن ناو وَنان، خانٛدار سُنٛد ناو وَنان، شُرۍ چھِ زٕ۔ یہِ چھِ اسلام آباد۔ کیٛاہ ووٚنُتھ ژےٚ ناو؟ فاروق احمد میٖر۔ فاروق احمد میٖر۔ جاوید میٖر۔ کیٛاہ جاوید؟ جاوید میٖر۔ جاوید میٖر۔ اچھا، اسلام آباد میرپوٗر چھِ یہِ روزان وٕنکیٚنَس۔ أمِس چھَنہٕ پَتہٕے کینٛہہ بہٕ کَتہِ، کوٚت چھِ گژھُن۔ یہِ چھِ دَپان، ژٕ چھَکھا وَنان بہٕ گژھٕ گَرٕ واتٕنۍ؟ پَنٕنۍ گَرٕ۔ پَنُن گَرٕ؟ اچھا، پَنُن گَرٕ چھُکھ ژٕ چاہان واتُن وٕنکیٚنَس کُنہِ تہِ صوٗرتَس منٛز، کُنہِ تہِ حالَس منٛز۔ کُنہِ تہِ حالتَس منٛز۔ راتہٕ پٮ۪ٹھ کھیوٚتھٕ ژےٚ کینٛہہ؟ ہاں؟ نہ، کِہیٖنۍ نہٕ۔ کِہیٖنۍ نہٕ۔ مطلب کیٛاہ، تۄہہِ اوسوا کینٛہہ تکلیٖف کَلَس وَلَس کینٛہہ یا کانٛہہ چیٖز؟ مےٚ آو پَرکہِ، گوٚو مےٚ پرٛیشَر زیادٕ نا۔ آ۔ پَتہٕ آو مےٚ پَرکہِ کَلَس آپریشَن۔ اچھا، پرٛیشَر چھُ اوسمُت زیادٕ گوٚمُت۔ مےٚ آو پَتہٕ آپریشَن۔ اچھا، پَتہٕ چھُ آمُت ژےٚ آپریشَن۔ اچھا، تَمہِ پَتہٕ؟ پَتہٕ نِیہَس اَکھ، آیَم پَتہٕ کورِ تہٕ نِیہَس پَتہٕ تِمو۔ اچھا، اچھا۔ مےٚ چھِ یہِ مَستَس کَٹٲے کٔرمٕژ ژٔٹِتھ۔ اچھا۔ کوٚرُکھ مےٚ آپریشَن کَلَس۔ اچھا، کوٚرے ژےٚ آپریشَن کَلَس۔ ٹھیٖک۔ وٕچھکھ ژٕ وَتھ، وٕچھکھا ژٕ چاہان گَرٕ واتٕنۍ؟ بہٕ کیٛاہ حظ وَنان؟ ہاں؟ بہٕ کَرٕ ہا تٔہَر ییٚلہِ بہٕ گَرٕ واتہٕ۔ کیٛاہ چھُکھ وَنان ژٕ؟ بہٕ کَرٕ ہا تٔہَر ییٚلہِ بہٕ گَرٕ واتہٕ ہا۔ اچھا، تٔہَر کَرَکھ ژٕ، یہِ اگر ژٕ واتَکھ گَرٕ، ژٕ کَرَکھ تٔہَر۔ ہاں؟ اَہَن حظ۔ ژٕ کَر لوٗکَن اپیٖل، دوٚپُکھ مےٚ کٔرِو زیادہ سے زیادہ شِیر کٔرِو تہٕ بہٕ گژھٕ گَرٕ واتُن۔ اچھا۔ تُہۍ کٔرِو اپیٖل۔ بہٕ گژھٕ گَرٕ واتٕنۍ۔ یِمَن ؤنِو تُہۍ، بہٕ گژھٕ گَرٕ واتُن۔ بہٕ حظ گژھٕ گَرٕ واتٕنۍ، مےٚ حظ چھِ وَتھ رٲومٕژ کالہٕ، بہٕ گٔژھٕس گَرٕ واتٕنۍ۔ آ، ؤنِو، ؤنِو، ؤنِو تُہۍ۔ مےٚ چھُنہٕ تِمَن پَتہ گَرِکٮ۪ن، یہِ کوٚت لٔج تہٕ أمِس کیٛاہ گوٚو۔ اس لیے گٔژھ بہٕ وۄنۍ گَرٕ واتٕنۍ کُنہِ تہِ حالَس منٛز۔ اچھا، ژٕ چھُکھ چاہان وۄنۍ گَرٕ واتُن؟ آ، گَرٕ واتُن، گَرٕ واتُن۔ اچھا، یہِ چھُے نہٕ ژےٚ پَے کہِ بہٕ کَتہِ چھُس۔ کِہیٖنۍ نہٕ حظ۔ ژےٚ چھُے پَے وٕنکیٚنَس کَتہِ چھُکھ ژٕ؟ پَیی نہٕ چھُنہٕ کیٛاہ۔ ژٕ چھُکھ وٕنکیٚنَس اجمیٖر شریٖف۔ اچھا۔ آ، ژےٚ چھُکھ وٕنکیٚنَس اجمیٖر شریٖف۔ بہٕ کَرٕ ژےٚ یِمَن لوٗکَن رِکویسٹ، تُہۍ کٔرِو شِیر، مےٚ گژھِ گَرِ تام یہِ ویٖڈیو واتُن۔ کَر ژٕ یِمَن۔ مےٚ گژھِ گَرِ تام واتُن یہِ ویٖڈیو، بوٗزتھا؟ گَرِ تام گژھِ مےٚ واتُن یہِ خبر، یہِ کوٚت روز، یہِ کَتہِ چھِ۔ مےٚ گژھِ نہٕ بوٹہٕ یِنۍ۔ ژےٚ چھُے نہٕ یہِ پَے کینٛہہ ژٕ کَتہِ چھُکھ وٕنکیٚنَس۔ نہ۔ ہاں؟ مےٚ چھُ آمُت کَلَس آپریشَن، مےٚ چھِنہٕ یہِ پٲرۍ زَن برابر کینٛہہ۔ اچھا، ژےٚ چھُے کَلَس آمُت آپریشَن، ژےٚ چھِی نہٕ یِم پٲرۍ وٲرۍ نہ، نہ، مےٚ برابر کینٛہہ۔ نہ، نہ۔ اچھا۔ پٲرۍ برابر کینٛہہ۔ بہٕ چھَس پَلو تہِ لاگان، مطلب، یہِ ژھیٚنِتھ پَلو۔ اچھا۔ نَتہٕ چھِ مےٚ مَخمَلَے یوت پَلو، مےٚ چھِنہٕ لٲگِتھ۔ اچھا، پَلو وَلو تہِ چھی نہٕ ژےٚ سۭتۍ کِہیٖنۍ نہ حظ کینٛہہ۔ تَتھ چھُنہٕ ٹوٹل کینٛہہ۔ دَرازَے یوت چھِ لٲگِتھ، دَرازَے یوت۔ بیٚیہِ چھُنہٕ تۄہہِ کِہیٖنۍ لٲگِتھ۔ کَتہِ؟ مطلب، بیٚیہِ چھُنہٕ تۄہہِ سۭتۍ کِہیٖنۍ۔ یِم پَلو لٲگِتھ چھِ، تِمَے چھِ، تِم علاوٕ چھِنہٕ تِمَے کینٛہہ۔ یِم گَرِکۍ پَلو ٲسۍ، یِم نٲلۍ، تِمَے چھِ مےٚ سۭتۍ۔ اچھا، وۄنۍ کیٛاہ چھُکھ ژٕ لوٗکَن واتناوان؟ ژٕ کَر یِمَن گُزٲرِش، یہِ کٔرِو ویٖڈیو شِیر، بہٕ گژھٕ گَرِکٮ۪ن لَگٕنۍ پَے بہٕ کَتہِ چھُس۔ اَہَن حظ، مےٚ کٔرِو ویٖڈیو شِیر، بہٕ گژھٕ گَرٕ واتٕنۍ کُنہِ تہِ حالَس منٛز۔ مےٚ چھَنہٕ پَتہ بہٕ کَتہِ چھَس وٕنکیٚن۔ ژےٚ چھُے نہٕ پَے کِہیٖنۍ بہٕ کَتہِ چھُس ییٚتہِ۔ نہ حظ، کَتہِ چھَس؟ وٕچھِو تُہۍ دوستو یہِ ویٖڈیو کلپ۔ بوٗزِو تُہۍ دوستو، سٲنۍ یہِ بٔڑ موج کیٛاہ چھِ دَپان تہٕ أمِس چھُنہٕ پونٛسہٕ تہِ کِہیٖنۍ چَندَس، تہِ چھِ دَپان بہٕ واتہٕ ہا گَرٕ، بہٕ کَرٕ ہا گَرِ تٔہَر۔ بہٕ چھُس کَران سارنٕے گُزٲرِش، تِم کَرن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ دٔپِو سٲنۍ بٔڑ موج واتہِ ہا گَرٕ۔ تُہۍ کیٛاہ چھِو بیٚیہِ دَپان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ یُس سانہِ چینلہِ پٮ۪ٹھ نوٚو آسہِ، سُہ کَرِ مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔